السلام علیکم آز بناو أسۍ مزٕدار ترٛوش ترٛوش گٲڑۍ مۄنٛجہِ گُلۍ گٲڑۍ مۄنٛجہِ چھِ پرٛٮ۪تھ کانٛہہ کٲشُر شوقہٕ سان کھٮ۪وان خاص کر ونٛدس منٛز چھِ یہِ زیادٕ یِوان کھٮ۪نہٕ بیٚیہِ ییٚلہِ یِم گری بناوو تہٕ یِم چھِ آسان زیادٕ صاف تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع مےٚ اوس یہِ اکھ پاو أنمٕژ گٲڑۍ تہٕ اتھ سۭتۍ ترٛوو مےٚ اکھ کوٕلۍ یہِ توٚملوٹ بیٚیہِ ترٛاوہوس کارن فلور زٕ چمچہٕ تہٕ بیٚیہِ ترٛاو بہٕ یتھ نوٗنہٕ پیوٗنٛتا اوٚڑ تہٕ بیٚیہِ چھِ مےٚ یہِ مولہِ پاوڈر یہِ چھُ مےٚ ڈبہٕ اکھ اوٚنمُت تہٕ یتھ منٛز ترٛوو مےٚ اکھ چمچہٕ یہِ مول تہٕ یتھ ترٛوو مےٚ آبہٕ قطرٕ تہٕ یہِ ترٛاوو أسۍ ییٚتھۍ سۭتی أسۍ ہٮ۪کو یہِ آبس منٛز پھیٲنِتھ تہِ تہٕ یہِ ترٛوو مےٚ اتھ رنٛگہٕ بدلہٕ تِکیازِ مۄجہِ گٔڑۍ ییٚلہِ تہِ مۄجہِ گُلۍ چھِ بناوان تِم چھِ رنٛگ ترٛاوان یُس زن صحتہٕ باپتھ چھُنہٕ مُفیٖد آسان کینٛہہ تہٕ یتھ ترٛوو مےٚ آبہٕ قطرٕ سۄکہٕ بوٚل تہٕ یہِ رلاوہون أسۍ زیادٕ آب چھُنہٕ کرُن کینٛہہ موٚٹ موٚٹ تھاوو أسۍ یہِ تہٕ یپٲرۍ زول مےٚ گیس گیسس پٮ۪ٹھ تھٲو مےٚ یہِ کڑٲے کڑایہِ منٛز نیوٗ مےٚ یہِ تیٖل تیٖل کوٚر مےٚ ییٚتٮ۪ن رِفاین تیٖل استعمال ہنا زیادَے پَہم ترٛوو مےٚ تِکیازِ یِم مۄنٛجہِ چھِ اَسہِ ڈیٖپ فرٛاے کَرنہِ تہٕ أسۍ ترٛاوو یِم اَتھٕ سۭتی یِتھ کٔنۍ دوٗر دوٗر یِکوَٹَے ترٛاوو نہٕ أسۍ کینٛہہ تِکیازِ یِم چھِ پَتہٕ لاران یِم روزَن أنٛدرٕ پَتہٕ نِجے تہٕ گیس تھوٚو مےٚ تَلہٕ میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ کَرہوکھ أسۍ یِم تیار یوٗت کال وۄنۍ یِم ترٛوٚش ترٛوٚش گژھن یِم گژھن پوٗرٕ ترٛوٚش گژھنہِ تہٕ ییٚمِچ ہانہِ سۭتۍ کَڑہوکھ أسۍ یِم نٮ۪بر یہِ تیٖل پھیانوہَس تہٕ یپٲرۍ چھُ مےٚ یہِ ترٛامو پَلیٹ تہٕ أتھۍ ترٛامو پَلیٹَس پٮ۪ٹھ ترٛاوہوکھ یِم سارے مۄنٛجہِ أسۍ یِتھَے کٔنۍ کَرو أسۍ وۄنۍ بیٛاکھ لیٚو تہِ تیار تہٕ کَرہون یہِ تہِ ترٛوٚش ترٛوٚش تہٕ ترٛاوو ییٚتہِ پَلیٹَس پٮ۪ٹھٕے یَپٲرۍ چھُ مےٚ یہِ نوٗن تہٕ مَرژٕوانٛگُن بیٚیہِ یہِ گَرم مَسالہٕ پاوڈَر یہِ رَلاوو أسۍ یِتھَے کٔنۍ تہٕ چھَکو أسۍ پٮ۪ٹھٕ یِمَن گٲڑۍ مۄنٛجَن تہٕ رَلاوہوکھ صحیح پٲٹھۍ وۄنۍ چھِ یِم تیار بہٕ ہاوو تۄہہِ اَتھٕ سۭتۍ تہِ یہِ پھٕٹرٲیِتھ وٕچھِو حظ کیُتھ ترٛوٚش ترٛوٚش تہٕ یَپٲرۍ چھُ محمد حابیٖل خان صٲب تہٕ بیٚیہِ چھِ سون آمٕژ فِضا صادِق تہٕ یِم کَرَن ٹیسٹ مَزٕدار تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ گاڑِ مۄنٛجہِ پَسنٛد آمژٕ تہٕ بِہِو رۄبَس حوالہٕ